توٚمُل۔ تَلو یہِ کانَن یُکُن پَہمَتھ۔ اَہَن، گۄڈٕ چھُکھ نہٕ ژٕ بوزنٕے، ژےٚ چھُے گۄڈٕنٮ۪تھ پٮ۪وان کَنَس منٛز وَنُن، اَدٕ چھُکھ ژٕ بوزان۔ تہٕ دوٚپام یہِ بابلہٕ گاو وۄنۍ خانٛدر مےٚ باسان۔ دوٚپ وۄنۍ ہے بہٕ تہِ جوان چھُس گوٚمُت، بہٕ ہا کَرٕ ہا وۄنۍ خانٛدر۔ وۄنۍ ہے لاسٹٕچ اُمید چھِ آسان أتھۍ خانٛدرَس پٮ۪ٹھٕے، اَتے سُدھرٕ ہا ما بہٕ۔ نہ، تُہۍ چھِو نہٕ کِہیٖنۍ سونٛچان میون، کٔرۍزِ ہا مےٚ خانٛدرٕے وۄنۍ، مۄکلیو ٹٮ۪نشَنٕے۔ نہ روزی ژےٚ ٹٮ۪نشَن، نہ اوس پَتہٕ مے ٹٮ۪نشَن۔ اَتے آسہِ ہا مےٚ تہِ زَنانہِ پاوا گَرٕ۔ نو سارنٕے ہے کوٚرُکھ، یِم مےٚ سۭتۍ ٲسۍ پَران، تِمَن ہو کوٚرُکھ سارنٕے خانٛدر۔ وۄنۍ چھُ مے ووت کَرنَے، اَتے اَنہٕ ہا بہٕ تہِ زَنانہِ پاوا گَرٕ۔ ژےٚ خٲطرٕ تہِ اَنہٕ ہا نۄشہ۔ تو گوٚبریا، تِتھ پٲٹھۍ چھُکھ ژٕ وَنان پاو اَنہٕ ہاو، زَن چھُ ہُمِس کَسایَس نِش گژھُن۔ تٔتی چھِ اَنٕنۍ سِنۍ پاوا، تِتھَے پٲٹھۍ چھُکھ وَنان۔ تو یہِ ہاو چھُ زَنان کَرٕنۍ، اَتھ ہاو چھُ 10 مشورٕ لَگان، 10 حِساب لَگان، اَتھ ہاو چھُ رۄپیَس 10 لَچھ تہِ لَگان۔ اَہَن، أزیُک خانٛدر ناو چھُ سَہَل، اَتھ ہاو چھُ ویرایٹیَن پٮ۪ٹھ ویرایٹی پٮ۪وان اَننہِ۔ اَہَن، یِتھ پٲٹھۍ زَنانہِ پَتہٕ ویرایٹی پٮ۪وان وٕچھنہِ، ہُہ زَنان کِژھ چھِ، یہِ زَنان کِژھ چھِ، تِتھَے پٲٹھۍ ہاو چھُ پٮ۪وان اَتھ سامان وامان تہِ اَنُن۔ ہَتو کَتہِ وَنَے ژےٚ بہٕ رۄپیَس 10 لَچھ؟ نو کر مٔزوٗرۍ، دِ تِم مٔزوٗرۍ پونٛسہٕ یوٗرۍ تہٕ کَرَے خانٛدر۔ اَہَن، مے چھُکھ نا وٕچھان یَتھ تالہِ روٗدمُت مَسہٕ وال۔ وۄنۍ کَرو بٕے وٕنہِ مٔزوٗرۍ، ییٚمسٕے مٲلِس تھٲوٕتھ نا دۄہَے نظر۔ تہ مولا، مےٚ ہاو چھُ پانَس پَتہ، یہِ چھَنہٕ ہُتٮ۪ن کَسایَس نِش اَنٕنۍ زَنان تہٕ اَنٕنۍ گَرٕ۔ تہ مولا، ییٚلہِ ژٕ یوٗت چھُکھ نا کھوژان، تیٚلہِ تَر تہٕ بِہار، اَن تہٕ مےٚ بِہارٕچ زَنانہِ پاوا اَکھ۔ اَتے گژھی ٹھیٖک، دَپہِ ہا نے ژےٚ چھَتھ أنمٕژ بِہٲرۍ نۄش۔ ییٚلہِ وَنان آسی نیٚبٕرۍ کِنۍ ہمساے کانٛہہ، دَپان آسی ژےٚ چھَتھ أنمٕژ بِہٲرۍ نۄش أمِس نیٚچوِس۔ تَلہ وَن، پَتہٕ کیٛاہ عزت روزِ ژےٚ؟ وۄنۍ ہا ووٚن مےٚ پوٚز مولا، وَلو وٕچھو کیٛاہ کَرو وۄنۍ برونٛٹھ کُن۔ وَلو خۄداے کَرِنو ساے، پَتہٕ ہاو کَرو خانٛدر۔ وۄنۍ چھو خانٛدرَس چاڑ۔ مو ہےٚ ژٕ ٹٮ۪نشَن، ژٕ ناو أسۍ زیادٕ ٹٮ۪نشَن ہٮ۪وان مولا۔ اَہَن، پَننُے ہے چھُکھ ہارٹ پیشَنٹ۔ وۄنۍ گژھی کُنہِ دۄہ زنٛگہٕ زٕ ہیوٚر کُن، پَتہٕ آسہِ مےٚ ہٮ۪کُن۔ تُلہٕ بِہِو ژٕ، وَلو بہٕ ہاو نیرَے۔ ہتو گوٚبرِ، مےٚ ناو چھُ یِوان چون کتھا کِہیٖنۍ تہِ سمجھ۔ أتی یو چھُکھ ژٕ دپان مےٚ کر خانٛدر میانہِ بِہارٕ پٮ۪ٹھ، أتی چھُکھ دپان مہ ہےٚ ٹٮ۪نشن، ولہٕ خداے کرِ سہل۔ ہتو ٲخرے چھُکھ تہٕ چھُکھ کیٛاہ ژٕ؟ مےٚ ناو چھُ یِوان اڑو دپکھ نہ با خدا تہٕ با رسول، اگر مےٚ أڑ رتھ چھِ چٲنۍ یِوان سمجھ۔ وَلہٕ بہٕ تہِ ہاو کَرٕ تیٚلہِ اورٕ یورٕ کینٛہہ۔ وٕچھِ، یہِ ما چھِ سہل کَتھا؟ یہِ ما چھُ ہوٚتٮ۪ن دُکاندارَس نِش گژھُن تہٕ کیلہٕ درجن اَنُن، سنٛگتر درجن اَنُن تہٕ ووت گَرٕ۔ یہِ ہاو چھُ پٮ۪وان گَرَس نظرا وظرا دِنۍ، لٔڑکی چھا ٹھیٖک، اَصٕل چھا، خراب ما چھِ؟ اَہَن، گَرٕ چھُکھا، اَصٕل چھُکھا گَرٕ، خراب وراب ما چھِ، لڑایہِ ما چھِ کَران؟ اَہَن، یہِ ما چھُ سہل کَتھا؟ اَتھ ہاو چھُ لَگان رٮ۪تھ زٕ، رٮ۪تھ ژور ہاو لَگن اَتھ۔ وَلو وٕچھو، کَرٕ ہا بہٕ یِمَن مٔنٛزِم یارٮ۪ن ؤنٛزِم یارٮ۪ن سۭتۍ کَتھا، بہٕ دَپَکھ، اگر کُنہِ جایہِ لٔنٛڈ ؤنٛڈٕے آسہِ تہٕ سۄے سوزہون۔ مولا، کینٛہہ نا پَرواے۔ اَہنہٕ، یے سورُے چھُ چونُے، سورُے ہے چھُس بہٕ چونُے مانان۔ اَہنہٕ، مےٚ کیٛاہ ہاو چھُ پانہٕ حق۔ تُلہٕ، یہِ ژٕ کَرٮ۪کھ، تہِ ہاو کَرٮ۪کھ ژٕ رُتُے۔ وَلہ، بہٕ ہاو نیرَے، مےٚ ہاو چھُے گژھُن کامہِ۔ تو گوٚبریا، نیرٕ ژٕ مٔزوٗرۍ، یتھ ناو چھُ شِنا وِنا تہِ پٮ۪وان کِہیٖنۍ۔ نیر، اگر میون مانکھ، زینہٕ یِمنٕے دۄہن رۄپیہِ 10، یِمو یِنے پتہٕ پگاہ بکار۔ اگر کُنہِ جایہِ نظرِ وظرِ پٮ۪ٹھ تہِ چھے، اہنہٕ، وَن تیٚلہِ ییٚمِس مٲلِس نو، ییٚلہِ نہٕ یِم کتھ منٛدچھوکھ ژٕ وننس، وۄنۍ کتھ چھُکھ یہِ کتھ منٛدچھان وننس؟ اگر ژےٚ چھے وۄنۍ کُنہِ جایہِ نظرِ، وَلو دِموکھو نظر وظر، وٕچھوکھو گرٕ بار کیُتھ چھُکھ۔ اگر گوٚو صحیح تہٕ کر تہٕ تٔتی۔ اتھ کُس ٹینشن چھُ؟ آز ہے سٲری چھِ کران پانے۔ وَنہٕ تیٚلہِ أمِس مٲلِس ڈیرکٕے، تیٚلہِ دِمہوکھ نظرا وظرا اصل پٲٹھۍ۔ ہتو نا مولا، نا مولا لگیو وۄنۍ دِتھ۔ اہنہٕ، بہٕ ہاو چھُس خراب، بہٕ ہاو چھُس تیز لڑکہٕ، مگر یِم غلطی نہ اوسے بہٕ کران مولا۔ بہٕ اوسے پننِس اللہ تعالیٰ ہس کھوژان۔ تو اللہ تعالیٰ ہس گوٚژھ کھوژُن، باقٕے نہ چھُ مےٚ کُنہِ کُے ڈر مولا۔ تو تُلہٕ وَلہٕ بہٕ ہاو نیرٕ، یہِ ژےٚ خۄش گژھی تی یو کٔرزِ۔ تو حبیبہ، تو حبیبہ، یہِ کیٛاہ اوسُے وَنان یہِ میون گِلٹوٗن چور اَپارِ؟ تو تُہۍ ہے ٲسوٕ کینٛہہ مٲلۍ پٔتھٕر زٕ کَتھٕ کَران۔ تو وٕچاپھ کَتھٕ ہاو ٲسوٕ کَران۔ یہِ کیٛاہ اوسُے وَنان یہِ گِلٹوٗن چور میون؟ اَہَن، أمِس ہو چھُ وۄنۍ خانٛدر تہِ کَرُن کَمٕے کٲلۍ۔ اَتھ ناو وۄنۍ کِہیٖنۍ۔ خبر وَنان کیٛاہ اوسُے؟ تُہۍ ہے ٲسوٕ کینٛہہ تامَتھ شورَے اوسوٕ تۄہہِ تُلمُت۔ کیٛاہ ہاو احسانٕے اوسو؟ تۄہہِ اہنہِ راجا، یہِ گٔدرٕ لال تہِ ہاے اوس ونان یی، دپان اوس، "مےٚ کٔرِو زنان۔" مگر وۄنۍ آیہِ گٔژھٕس یِژھ خاندارِنۍ پیٚنۍ یِژھ ژٕ چھکھ۔ اہنہِ ژےٚ ہاے چھُتھ یتھ گرس تھوٚمُت سٲرسٕے راج کٔرِتھ۔ ییٚتہِ نہ چھُ مردن ہُنٛد کِہیٖنۍ چلان۔ مےٚ نہ چھُ یِوان پانس سمجھی، بہٕ چھسا زنان کِنہٕ بہٕ چھُس مۄہنوٕے؟ اَہنہِ، میون چھُنہٕ یَتھ گَرَس منٛز چَلان کِہیٖنۍ۔ بہٕ چھُس رۄپیہِ 10 زینان یَتھ پھیٚکمٕتِس پانَس، پھٕٹمٕتِس پانَس سۭتۍ چھُس رۄپیہِ 10 زینان۔ اَہنہِ، ژٕ چھَکھ اورٕ یِوان تہٕ نِوان چھَکھ۔ وَنہوے کینٛہہ تہٕ پھَلاوان چھَکھ چونٛکچہِ، پھَلاوان چھَکھ دیٖگچہِ۔ وۄنۍ ہے کَر تہٕ کَر کیٛاہ؟ وۄنۍ ہے چھُ پٮ۪وان ژھۄپہٕ کٔرِتھ یَپٲری شرٛوپراوُن اَپٲری اَندَر کُنَتھ۔ اَہنہِ، وۄنۍ کیٛاہ کَرو؟ وَلَے دِمو وۄنۍ اورٕ یورٕ نظرا وظرا۔ اگر کُنہِ جایہِ اَصٕل رِشتہٕ رژھا بَنیو، کَرو وۄنۍ تٔتی۔ اہنہٕ حبلو، نہ وۄنۍ کیٛاہ کرے؟ تیٚلہِ دیٖہَم نا، تَلہ وَن، تیٚلہِ گژھٕ ہا بہٕ لُکہٕ گرن اَتھٕ دارنہِ، بہٕ دَپَکھ، مےٚ دِیِو پونٛسہٕ، مےٚ دِیِو پونٛسہٕ۔ اہنہٕ لگان ہے چھُ یَتھ گرس تہِ چھَس لاگان، پرٛٮ۪تھ کُنہِ چھَس لاگان۔ تَلہ وۄنۍ کَتہِ گژھٕ بہٕ لُکن، بہٕ دَپَکھ، مےٚ دِیِو پونٛسہٕ۔ لُکہٕ گرن ناو گوٚژھ اَتھٕ دارنہِ گژھُن، لَگیو ؤنِتھ۔ میٛانہِ خاندار صٲبہ، لُکہٕ گرن ناو گوٚژھ اَتھٕ دارنہِ گژھُن۔ یَتھ حظ چھُ تیُتھ زمانہٕ، ییٚتہِ حظ چھُ آسان کَتھ نٮ۪بر کَڑنَے، سۄ حظ چھِ آسان سٲرسٕے پھٔہلیمٕژ۔ تہٕ وۄنۍ حظ چھُ مےٚ اَکوے شوق، بہٕ حظ چھَس دَپان، وۄنۍ وٕچھِ ہا بہٕ أمِس نیٚچوِس پنٛنِس سُنٛد خاندر یِمو پنٛنیو چشمو، یِمو پنٛنیو چشمو وٕچھِ ہا۔ بہٕ حظ چھَس دَپان، بہٕ گٔژھٕس نہٕ تیوٗت کالَتھ أچھ ٹُوٕنۍ، یوٗت کالَتھ نہٕ أمِس نیٚچوِس پنٛنِس خاندر کَرٕ۔ گِلہٕ ٹوٗنٛچِر ہِش وَنَس نوٚش، پانَس ہِشی وَنَس گِلہٕ ٹوٗنٛچِر ہِش۔ تہۍ راجا، تہۍ ژھۄپہٕ کر، تہۍ ژھۄپہٕ کر، تہۍ یِمے وَن بانَس پانَس ہِش نوٚش۔ مےٚ حظ چھُ ییٚتٮ۪ن میٛادَس تَل گژھان یِمے ڈاکر ہی۔ اہن، مےٚ حظ چھے پَتہٕ دٮ۪ماغَس کران أنٛدرٕے دَگ، مےٚ نہ حظ چھُ یِوان پَتہٕ ٹوٹل سَمٕجھ کِہیٖنۍ۔ یِمے وَنٕے ژٕ، بہٕ ہے کَرٕ أمِس تِژھ شٲے، ہاوُن تہٕ باوُن لایق ہے گوٚژھ رِشتہٕ آسُن أمۍ سٕنٛدِ خٲطرٕ۔ کیٛاہ ہے رووُے ژےٚ؟ أمۍ سٕے وُنہِ چھُ حبیب زِندَے، یوٗت کال حبیب چھُ یَتھ گَرَس منٛزٕے۔ نہ، اَتھ چھَکھ ژٕ راج کران، تیٚلہِ تہِ نہ چھُے ژےٚ دٮ۪ماغ تیوٗتاہ، یوٗتاہ ییٚمِس حبیبَس چھُ۔ وَلَے بہٕ ہاے دِمَے تیٚلہِ اُکنَتھ یُکنَتھ نظرا وظرا ہاے۔ وَلَے بہٕ ہاے گژھٕ أمِس غنی شودَس نِشے۔ وَلَے بہٕ ہاے کَرٕ أمۍ سٕے سۭتۍ کَتھ، یِہوے چھُنَے مٔنٛزِم یور۔ یِہوے اگر کُنہِ جایہِ اَصٕل وَصٕل رِشتہٕ بَنیووُس، تیٚلے کَرو۔ تُلہِ ترٛاے ژٕ مےٚ جاے، روزِ وۄنۍ ژٕ ییٚتٮ۪ن دوٗر۔